تاجدار علیہ الصلوۃ والسلامن فرمووُکھ، ژۄن چیٖزن پٮ۪ٹھ چھُ نکاح گژھان۔ صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، ترجیح کتھ دِمو؟ میٲنۍ نبی تاجدارن فرموو، فاظفر بذات الدین۔ دوٚپُن، اگر ژےٚ ترجیح دِنۍ چھے، سۄ دیٖزِ دیٖنس، دُنیاہس دیٖزِ نہٕ کینٛہہ۔ اگر آپ کو ترجیح دینی ہے، وہ دین کو دینا، حسن کو نہیں دینا۔ اگر ترجیح دینی ہے، صورت کو نہیں، بلکہ سیرت کو دینا، حیا کو دینا، پردے کو دینا۔ کیازِ مسلم زائے ماجن لٔگۍ پتہٕ رسم و رواجن، سنت چھِ سٲری مٔشران، ژٕے وَن أسۍ چھا مُسلمان؟ وِزِ وِزِ وَدنو قرآن، ژٕے وَن أسۍ چھا مُسلمان؟ پھیران یِم ماجہِ سانہِ، وَڑنَے زَن کٲفِرانہِ، شرم و حیا چھُ ژَلان، ژٕے وَن أسۍ چھا۔ نبی تاجدار علیہ الصلوۃ والسلامن فرمو، دوٚپُن، ییٚلہِ اکھ انسان نکاح کرِ، اہن حظ، میانہِ نبی علیہ السلام فرمون، تزوجوا الودود الولود۔ تاجدارن فرمو، تٔمِس خاتوٗنہِ سۭتۍ کٔرِو نکاح یۄس بچہِ زیادٕ دی۔ یۄس بچہِ زیادٕ دی۔ ییٚتہِ کیٛاہ چھُ؟ ہم دو تو ہمارے دو۔ ییٚتہِ گٔے زٕے، تیسرا نہیں ہونا چاہیے۔ کیوں؟ کیونکہ کیا کریں، مہنگائی ہے۔ ارے یار، آپ تو مومن ہو، آپ نے ایمان اللہ پہ لایا ہے۔ رب اولاد کو بعد میں لاتا ہے، پہلے اس کو رزق بھیجتا ہے۔ اللہ تعالیٰ فرماوان، گۄڈٕ چھُس بہٕ انسان سٕنٛدِ خٲطرٕ کیٛاہ سوزان؟ رزق۔ امہِ پتہٕ چھُسن کیٛاہ سوزان؟ اولاد۔ ییٚلہِ نیُن چھُس نا آسان، گۄڈٕ چھُ نِوان أمۍ سُنٛد رزقٕے۔ گۄڈٕ چھُ نِوان أمۍ سُنٛد، ادٕ چھُ نِوان کٔمِس؟ انسانس۔ ادٕ چھُ نِوان، ییٚلہِ انسان چھُ سوزان کائناتس، گۄڈٕ چھُ سوزان کیٛاہ؟ رزق۔ ییٚلہِ نیُن چھُس آسان، گۄڈٕ چھُس نِوان کیٛاہ؟ دپان، أمِس گٔے از 3 دۄہ کھٮ۪نسٕے کینٛہہ۔ چھِنا ونان؟ از گوٚژھ اکھ رٮ۪تھ کینٛہہ۔ گوٚو، گۄڈٕ چھُ نِوان نِنہٕ وِزِ خۄداے أمِس، مگر سوزنہٕ وِزِ چھُس گۄڈٕ سوزان رزق، ادٕ چھُ سوزان کٔمِس؟ انسانس۔ مگر ییٚتہِ چھُ الٹہٕ گژھان۔ تاجدارن فرمو، ییٚلہِ نکاح کٔرِو، یہِ کٔرِو تٔمِس سۭتۍ یۄس بچہِ دی زیادٕ۔ کیازِ حض؟ ٹاٹھہِ نبی علیہ الصلوۃ والسلام فرمو، فإني مكاثر بكم الأمم، تاکہ میٲنِس امتس گژھِ کثرت۔ میٲنۍ امت بڑِ، میری امت بڑھ جائے گی۔ اگر اولاد زیادہ ہوں گے تو امت کی کثرت ہو جائے گی۔ تاجدار علیہ السلامن فرمو، تاکہ میں اللہ سے کہوں، یہ میری امت ہے، اللہ، اللہ، تاکہ بہٕ کرٕ فخر پننِس امتس پٮ۪ٹھ۔ مگر ییٚتہِ کیٛاہ، زٕ زاے، ترٛیٚیِم نہٕ کُنے، اکھ زاو، دوٚیِم نہٕ کُنے۔ کیٛاہ دلیل؟ دپان، مہنگائی ہے، بہت بڑا خرچہ ہے، آج بچے کو کیئر کرنا بہت مشکل ہو جاتا ہے۔ دوٚپمَس، نادان، ژےٚ کیٛاہ رووُے، ژےٚ کیٛاہ بنیووُے؟ اللہ تعالیٰ چھُ قرآن مجیدس اندر فرماوان، ومن یتق اللہ، یُس دُنیاہس منٛز چھُ مےٚ کھوژان، یجعل لہ مخرجا، بہٕ چھُس تُہنٛز وتہٕ کران آسان، بہٕ چھُس تُہنٛز وتہٕ کران کُشاد۔ اللہ رب العزت فرماوان، یُتُے یوت نہٕ کینٛہہ، فرمونَے، ومن یرزقہ من حیث لا یحتسب، میں اس کو رزق ان راستوں سے دیتا ہوں جن راستوں کا ان کے دماغ میں گمان ہی نہیں ہوگا۔ دوٚپنَے، پتہٕ چھُسَے بہٕ رزق دِوان ژےٚ تپٲرۍ، یپٲرۍ نہٕ ژےٚ کیٛاہ آسی، گُمانے آسی، مگر اس کے لیے آپ کو اللہ سے ڈرنا پڑے گا، اس کے لیے آپ کو اور مجھے اللہ کا خوف رکھنا پڑے گا۔ تو اللہ پاک فرماوان، میون نبی تاجدار فرماوان، نکاح کٔرِو تٔمِس سۭتۍ یُس بچہِ دی۔ یُس بچہِ، اللہ اکبر، جو اولادیں زیادہ دے تو اس سے نکاح کرو۔ مگر سانہِ پرٛانہِ ماجہِ آسہٕ، اللہ تعالیٰ ہن اوس تِمن کوٚرمُت پردٕ، تِمن ٲسۍ نہٕ تیٚلہِ یِم چیٖز یِوان وٕچھنہٕ۔ از چھُ اگر أمِس ایفٲرڈ ہیٚکہِ کٔرِتھ تہٕ یہِ چھُ بِچور تیٚلہِ تہِ کران پتہٕ 40,000، 50,000-50,000 دِوان، شکم کو چاک کر دیتا۔ چھُنہ تتہِ ما پرٛاران یُتھ ژٕ سوزان چھان؟ مگر گورنمنٹ چھِنہٕ أسۍ کران فالو۔ ہسپتال چھِ تھٲمٕتۍ گورنمنٹن، فیسلٹیز چھِ تھٲمژٕ گورنمنٹن، لیکن ییٚتہِ چھُنہ ہش تہِ تھٔزٕے، نۄش تہِ تھٔزٕے، دیگ دٔزٕے تہٕ وانہِ کُس۔ أمِس مردس چھِ 50,000 پٮ۪وان قرض کرٕنۍ تہٕ مگر أمِس چھِ پٮ۪وان یہِ ماڈٲرٕن نِنۍ، أمِس چھِ پٮ۪وان تھٔدِس ہاسپٹلس نِنۍ۔ مگر ہُتہِ چھِ کران انتظار، تتہِ کرن نہٕ توٚتام سرجری کینٛہہ یوٚتام نہٕ تِمن باسہِ۔ چھُنہ؟ ییٚتہِ چھُ تِمن آسان، ییٚتہِ چھُ اکھ 50,000 ہُپٲرۍ اکھ ہٮ۪تھ آسان، بیٛاکھ چھُ آسان بیٛاکھ 50,000۔ یہِ کتہِ پیارِ أمِس؟ أمِس چھُ آسان ہُپٲرۍ بیٛاکھ بامبر۔ اس لیے یِمن چھنہٕ پتہ امہِ سیٖزر سۭتۍ کۭژاہ کمزوری چھِ اَسہِ۔ یِمن ماجن چھنہٕ پتہ، یِمن بیٚنٮ۪ن چھنہٕ پتہ، یِم چھِ أتھۍ چیٖزس گژھان خۄش۔ سانہِ ماجہِ، سانہِ پرٛانہِ بُزرگ ماجہِ، تِمن ترٛٲیِو تُہۍ نظر، تِمن ٲسا کانٛہہ تکلیٖف، کانٛہہ پرابلم ٲسا تِمن؟ وجہ کیٛاہ چھُ؟ وجہ چھُ بچہِ ٲسۍ نارمل زٮ۪وان۔ بچن، ماجن، بیٚنٮ۪ن ٲس گژھان نارمل ڈیلیوری۔ تِمن ٲسۍ نہٕ تِم تکالیٖف یِوان پتہٕ برونٛٹھ کُن کینٛہہ، تِمن ٲسۍ نہٕ تِم مُشکلات یِوان برونٛٹھ کُن کینٛہہ۔ وجہ یی۔ از چھِ میٲنۍ بیٚنہِ کران پریفر، یہِ چھِ پننِس خاندارس زور کران، فورس کران، نسا بہٕ گژھس فلٲنی ہاسپٹلس منٛز منتقل گژھٕنۍ، مےٚ گوٚژھ تتہِ علاج چلُن۔ وجہ یی۔ پتہٕ چھُ أمِس خۄداے تہِ تَمی آیہِ پکان۔ تو وقتہٕ کیو میانیو جوانو، میانیو عزیزو، میانیو بزرگو، حضور علیہ الصلوۃ والسلامن کوٚر بیان، فرمووُن، نکاح کٔرِو ژۄن چیٖزن پٮ۪ٹھ، مگر ترجیح دِیِو کتھ؟ دیٖنس۔ تَلہٕ ؤنِو سٲری، ترجیح دِیِو کتھ؟ ان الدین عند اللہ الاسلام۔ ساروی دیٖنو منٛز چھُ بہتریٖن دیٖن دیٖنِ الاسلام۔ کیازِ نبی تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، فرمووُن، بہتریٖن مومن چھُ سُے، بہتریٖن مومن چھُ سُے، ییٚمِس بہتریٖن گرٕ واجِنۍ پروردگارن عطا کٔر۔ کیازِ فرمووُکھ، الدنیا متاع وخیر متاع الدنیا المرأة الصالحة۔ فرمووُکھ، بہتریٖن متاع چھُ سُے، ییٚمِس نیک سیرت خاتوٗن، ییٚمِس بہتریٖن خاتوٗن باگٕنۍ آیہِ، ییٚمِس خاندارس برٛانٛدٕ کٔرِتھ رٕژ آیہِ، أمِس چھُ خۄش گژھان شامس گرٕ یُن۔ چھُنا؟ ییٚمِس مردس خاندارِنۍ خۄش دِل آیہِ، خۄش اخلاق آیہِ، وَن أمِس چھُنا گرٕ گژھان، گرٕ خۄش گژھان۔ مگر ییٚمِس اللہ تعالیٰ بچٲیِن، رۄب بچٲیِن، برٛانٛدٕ کٔنی چھِ خراب آسان، یہِ چھُ دَپان، واے شام گوٚژھ نہٕ یُن، بہٕ اژٕ ہا نہٕ گرٕ کینٛہہ۔ مےٚ دوٚپمَس، دٔلیٖل کیٛاہ گٔے میٛانہِ بایا؟ دوٚپُن، تَتہِ چھَم سۄ بلاے باگٕنۍ آمٕژ۔ بہٕ چھُس دَپان، تٔمِس کُس جوابا دِمہٕ؟ تٔمۍ چھُ آسان دۄہَس لِسٹ بنوومُت۔ از کوٚرمَے چٲنۍ مٲلۍ یِتھ پٲٹھۍ، از کوٚرمَے چانہِ ماجہِ یِتھ پٲٹھۍ، از کوٚر چانہِ بیٚنہِ یِتھ پٲٹھۍ، از کوٚر چٲنۍ بٲے یِتھ پٲٹھۍ۔ أمِس چھُ آسان یہِ ہر دۄہ بوزُن۔ سُہ چھُنہٕ کانٛہہ دۄہ۔ مگر ییٚمِس خاتوٗنہِ نہٕ برداش، ییٚمِس خاتوٗنہِ نہٕ صبر، ییٚمِس خاتوٗنہِ نہٕ اطمینان آسہِ، یۄس نہٕ پننِس خاندار سٕنٛز شُکر گُزار بنہِ، سۄ کتہِ بنہِ شُکر گُزار ذاتِ پاکہِ حضرتِ؟ خاندار چھُ زینان 500 رۄپیہِ دۄہس، خاندارٮ۪ن چھِ شامس کران ساسس ڈِمانڈ۔ انہِ کتہِ؟ انہِ کتہِ؟ خاندارٮ۪ن چھِ شامس کران ساسس ڈِمانڈ۔ میٲنۍ بیٚنہِ، مہ کرُن پنُن خاندار مجبوٗر۔ کۭتیاہ مرد، کۭتیاہ جوان گٔے تِم، یِم سوسایڈ کرنہٕ خٲطرٕ گٔے تیار، یِم زہر کھٮ۪نہٕ خٲطرٕ گٔے تیار، یِم پنُن پان مارنہٕ خٲطرٕ گٔے تیار۔ کتنے مرد ایسے ہیں، کتنے جوان ایسے ہیں، جن بیویوں نے اپنے شوہروں کو ٹارچر کیا۔ آمدنی 500 روپیہ ہے، لیکن بیوی 1000 روپیہ ڈھونڈ رہی ہے۔ ایسا معاملہ ہوتا ہے۔ فلٲنی کورِ ہُنٛد، فلٲنۍ سٕنٛز خاندارنہِ ہُنٛد ییٚمہِ آیہِ سوٗٹ، مےٚ تہِ گژھِ اَمہِ آیہِ۔ مت دیکھو، مہ وٕچھ أکِس بیٚیِس کُن، ژٕ وٕچھ پننِس خاندارس کُن۔ مےٚ کۭژاہ چھِ خاندار سٕنٛز آمدنی، بہٕ کرٕ اتھ آمدنی کیٛاہ؟ رٲچھ، قدر۔ تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، فرمووُن، ییٚمۍ خاندارنہِ ژورن چیٖزن کٔر رٲچھ۔ کٔژن؟ خاندار سٕنٛدِس امانتس کٔرٕن رٲچھ، روزن کٔرٕن رٲچھ، نمازن کٔرٕن رٲچھ، پننِس حیاس کٔرٕن۔ اللہ، اللہ۔ وقتہٕ کیو جوانو، وقتہٕ کیو میانیو بزرگو، بیٚیِس حدیثس منٛز فرموو تاجدارن، فرمووُن، بیٚیہِ ییٚمہِ خاندارنہِ پننِس خاندار سٕنٛز کٔر اطاعت۔ کیٛاہ کٔر؟ اطاعت۔ شامس ییٚلہِ خاندار آو، أمۍ خاندارنہِ لوگ نوٚو لباس۔ دوٚپُن، شامس چھُم اورٕ یُن کٔمِس؟ أمۍ لوگ پنُن پان پٲراوُن، أمۍ لٲج پننِس پانس زیٖنت کرٕنۍ، أمۍ لوگ سرمہٕ لاگُن، أمۍ لاجہِ واجہِ لاگنہِ، أمۍ لوگ سۄن لاگُن، أمۍ لوگ نوٚو پلو لاگُن، أمۍ لٲج پننِس پانس زیٖنت کرٕنۍ، عطر ملٕنۍ، کیازِ اورٕ چھُم یِوان وول کُس؟ خاندار۔ اتی بیٖٹھ پننِس خاندارس برونٛٹھ کنہِ۔ اگر أمِس دۄہس خبر کۭتیاہ مُصیبت آسن آمٕتۍ، خبر کۭتیاہ مُشکلات آسن آمٕتۍ، مگر تِمن مُشکلاتن ہُنٛد آسہِ نہٕ أمۍ کوٚرمُت ذِکر پننِس خاندار سُنٛد۔ خاندارس برونٛٹھ۔ بیٚیہِ وَنہٕ خاتوٗن اکھ، حضرت سلیمہ رضی اللہ تعالیٰ عنہا، أمِس اوس اَکُے بچہِ، یِہوٚے بچہِ گوٚو بٮ۪مار۔ کیٛاہ گوٚو؟ بٮ۪مار۔ فرمان، أمۍ سُنٛد خاندار اوس دۄہس راتس أمِس بچس کیر کران، مگر یورٕ ٲس غُربت، یورٕ اوس کامہِ دۄہس اوس نہٕ ہٮ۪کان نیٖرِتھ۔ وۄنۍ ییٚلہِ واریاہ کال گوٚو گرِ بِہِتھ، اَکہِ دۄہ ووٚن خاندارن پننہِ خاندارنہِ، دَپان، وۄنۍ گوٚو واریاہ کال بِہِتھ، بہٕ نیرے کامہِ، بہٕ گژھے مٔزوٗرِ۔ ییٚمِس بچس تھٲیزِ کیٛاہ؟ نظر، خیال، یہِ چھُ بٮ۪مار، یہِ چھُ تکلیفس منٛز۔ فرماوان، ییٚمہِ دۄہ یہِ کامہِ درٛاو، ییٚمہِ دۄہ یہِ موٚزوٗرِ درٛاو، اَمی دۄہ کوٚر أہنٛدۍ بچن انتقال۔ کیٛاہ کوٚر؟ ییٚلہِ انتقال کوٚرُن، حضرت سلیمہ رضی اللہ تعالیٰ عنہا، یہِ چھِ بِہِتھ، أمۍ دوٚپ، بہٕ کیٛاہ کرٕ؟ أمِس تہِ ووٚتھ چشمو کِنۍ اوٚش، مگر أمۍ تُل یہِ پنُن فرزند، تھوٚوُن بیٚیِس کمرس منٛز، پٮ۪ٹھٕ ترٛٲونس ژادر، پٮ۪ٹھٕ ترٛٲونس ژادر، ترٛٲونس کفن، وولنس، تھوٚوُن بیٚیِس کمرس اندر۔ فرماوان، ییٚلہِ شامس خاندار اورٕ واپس آو، أمۍ ووٚن پننہِ خاندارنہِ، دوٚپنس، مےٚ وَن، بچہٕ سٕنٛز کیٛاہ چھِ حالت؟ دوٚپنس، تٔمِس ٹھٔہریو شاہ۔ خاندارٮ۪ن ؤژھٕس، یہِ ہیٚکہِ ہا نا أمِس ؤنِتھ، تٔمۍ حض کوٚر انتقال۔ وۄنۍ حض، مگر أمۍ کیٛاہ ووٚن؟ أمِس ٹھٔہریو شاہ۔ کیٛازِ ووٚنُن؟ دوٚپُن، یہِ چھُم خاندار آمُت موٚزوٗرۍ کٔرِتھ، یہِ چھُم کٲم کٔرِتھ آمُت، أمِس چھُم دۄہ ووتمُت تاپس منٛز کٲم کران۔ اگر بہٕ وَنس تٔمۍ کوٚر انتقال، خبر أمِس ما پیٚیہِ غم، أمِس ما گژھن مُشکلات، یہِ ما کھیٚیم نہٕ کینٛہہ، یہِ ما شۄنٛگیم نہٕ کینٛہہ، أمِس ما گژھٮ۪م پریشٲنی۔ اَمہِ پتہٕ ییٚلہِ خاندارن بوٗز تٔمِس ٹھٔہریو شاہ، أمۍ دوٚپ، تٔمِس ٲس ظٲہرا چھٲتۍ خراب، أمِس چھُ اَتھ چھاتہِ آمٕژ فرق، ظٲہرا چھِ شاہ کھسنس منٛز آمٕژ۔ أمۍ نیوٗ یِہوٚے مطلب۔ خاندارنہِ اوٚن بتہٕ برونٛٹھ کُن، باقٕے چیٖز یہِ کینٛژھا ایویلیبل تَمہِ وقتہٕ اوس۔ فرماوان، أمۍ اوٚن یہِ سورُے برونٛٹھ کُن، أمۍ خاندارن کھیوٚو۔ ییٚلہِ مۄکلو کھٮ۪تھ تناوُل کوٚرُن، اَمہِ پتہٕ ترٛووُس خاندارنہِ بستر، اَمہِ پتہٕ کوٚرُکھ آرام، اَمہِ پتہٕ گوٚو أتھۍ رٲژ منٛز پننہِ خاندارنہِ نزدیٖک، قربت کٔرٕن، فزیکل گوٚو۔ اَمہِ پتہٕ ییٚلہِ دۄشوے گٔے اَمہِ چیٖز نِش، اَمہِ کامہِ نِش فارغ، اَمہِ پتہٕ ؤژھٕس خاندارِ۔ دَپان، حضرت، مےٚ حض چھُ عرض۔ دوٚپنَس، کیٛاہ؟ دَپان، اگر کانٛہہ کٲنٛسہِ امانت دِیہِ، پتہٕ یی اچانک سُہ امانت واپس منٛگنہِ، تٔمِس کیٛاہ کرو؟ دوٚپنَس، تٔمِس چھُ سُہ امانت واپس۔ دَپان، اگر نہٕ دِمہوس، دوٚپُن، گُناہ گار گژھو۔ یہِ ؤژھٕس واپس، میانہِ سردار، بہٕ حض وَندَے زُو پنُن، اَسہِ یُس خدایَن اولاد دیُتمُت اوس، سُہ اولاد نیوٗ ذاتِ پاکہِ حضرتِ، تٔمۍ حض کوٚر نہٕ انتقال، سُہ حض گُزریو۔ فرماوان خاندارس ووت أہنٛدِس اوٚش چشمانہِ مبارکو کِنۍ۔ دوٚپنس، کالے کیٛازِ ووٚنُتھ نہٕ؟ دوٚپنس، حضرت، ووٚنمَے نا، تٔمۍ ٹھٔہرو شاہ۔ دوٚپنس، ژٕ ہٮ۪ککھ نا ؤنِتھ تٔمۍ کوٚر انتقال؟ دوٚپنس، میانہِ سردار، بہٕ حض ونہٕ ہاے، مگر ژےٚ اوسُے نا کٲم کران کران ووتمُت عٲرق، ژٕ اوسُکھ نا اورٕ تھٔکِتھ تہٕ پھٕٹِتھ آمُت۔ مےٚ دوٚپ، اگر بہٕ ونے، ژٕ ما گژھکھ مےٚ پریشان، ژٕ ما گژھکھ غمگیٖن، توے ووٚنمَے نہٕ تَمہِ آیہِ، میانہِ سردار۔ فرماوان، یہِ ووٚتھ تھوٚد، غسل کوٚرُن پانس، اَمہِ پتہٕ دیُتُن پننِس اولادس غسل، کفن وولُن، دفن کوٚرُن۔ صُبحس درٛاو مسجد نبویس منٛز، پوٚرُن نماز، سورُے واقعہ کوٚرُن بیان جناب محمد رسول اللہ۔ تاجدارن فرمونس، میانہِ یارا، یُس ژےٚ خاندارنہِ صبر چھُے کوٚرمُت، بیٚیہِ یُس ژےٚ پانہٕ صبر چھُے کوٚرمُت، یۄس نعمت خدایَن واپس چھِ نِمٕژ، تَمہِ نعمتہِ کھۄتہٕ دیُتُے پروردگارن سۄ نعمت، تَمہِ کھۄتہٕ بہتر نعمت، ییٚلہِ ژٕ پننہِ خاندارنہِ قریب گوٚو۔ ہُمہِ نعمتہِ کھۄتہٕ دیُتُے پروردگارن بہتریٖن نعمت۔ کتھ؟ صبرس۔ یِم آسہٕ گرٕ واجنہِ، یِم آسہٕ خاندارنہِ۔ نبی تاجدارن فرموو، ییٚمہِ خاندارنہِ خاندار سٕنٛدِس امانتس کٔر کیٛاہ؟ رٲچھ کٔرٕن۔ دوٚیِم، نمازن کٔرٕن۔ ترٛیٚیِم، روزن کٔرٕن۔ ژوٗرِم، پننِس حیاہس کٔرٕن۔ بیٚیہِ کٔرٕن پننِس خاندار سٕنٛز اطاعت تہٕ فرما بردٲری۔ فرمووُکھ، جنتس چھِ ٲٹھ دروازٕ، یپٲرۍ أمِس خۄش گژھِ، تپٲری ترٛایس ذاتِ پاکہِ حضرتِ۔ مگر تِمن بیٚنٮ۪ن کیٛاہ ونہٕ، یِم پننٮ۪ن خاندارن چھِ، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ رٔچھِن، کوٹہٕ وانن کھالان۔ کھاجکھ نا؟ کھٲلِکھ نا؟ مرد کھٲلِکھ، مردو کھاجہِ پننہِ خاتوٗن۔ کھاجہِ نا؟ اللہ تعالیٰ فرماوان، "ہن لباس لکم وانتم لباس لہن۔" دوٚپُن، مرد چھُ لباس خاتوٗنہِ ہُنٛد، خاتوٗن چھِ لباس کٔمۍ سُنٛد؟ مرد سُنٛد۔ لباسٕچ کٲم چھِ پردٕ کرٕنۍ۔ تُہۍ درٛایوٕ گرِ سالس، گۄڈٕ آسِوٕ تۄہہِ ہتہِ لٹہِ وٕچھمُت پنُن لباس، بہٕ چھُسا سجان؟ مےٚ چھا یہِ لباس گژھان ٹھیٖک؟ گوٚو، لباس چھُ دِوان أکِس انسانس زیٖنت، لباس چھُ أکِس انسانس دِوان شوٗب۔ اگر گرٕ واجیٚنۍ صحیح پیٚیہِ تہٕ یہِ لاگہِ مردس شوٗب، لاگہِ نا؟ یہِ چھِ مردٕ سٕنٛدِس امانتس رٲچھ کران، یہِ چھِ مردٕ سٕنٛدِس پلوس تاہ کران، یہِ چھِ مردٕ سٕنٛدِس تتھ دِتمٕتِس، یُس تٔمِس مرد چھُ حوالہٕ کران، تتھ رٲچھ کران، سُہ سنبھٲلِتھ تھاوان، یہِ لاگٮ۪س شوٗب۔ مگر اگر خاندارِنۍ آسٮ۪س، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ رٔچھِن، یِہوٚے خاتوٗن کرٮ۪س کنگال۔ یہِ تھایس نہٕ وُڑُن تل وۄتھرُن تہِ کینٛہہ، کینٛہہ تھایس، کینٛہہ تھایس۔ مگر بہٕ تھاوٕ اُمید انشاءاللہ یِمن میانٮ۪ن بیٚنٮ۪ن تام یہِ کلام واتان آسہِ، تِم کرن پننِس خاندارس منٛز اطاعت تہٕ فرمانبردٲری۔ تِم دِن پننٮ۪ن خاندارن ریسپیکٹ اور پنُن خاندار دی ریسپیکٹ کٔمِس؟ پننہِ خاندارنہِ۔ رسول تاجدار صلی اللہ علیہ وآلہ وصحبہ وسلمن کوٚرُکھ عرض، ٹاٹھہِ نبی، اسہِ ؤنۍ تو بہترین مومن کُس گوٚو، اکمل مومن کُس گوٚو، کٲمل مومن کُس گوٚو؟ تاجدارن فرمو، اکمل المؤمنین ایمانا احسنهم خلقا۔ بہترین مومن چھُ سُہ ییٚمِس اخلاق آسن رٕتۍ۔ ییٚمِس مکمل مومن، کامل ایمان والا وہی ہے جس کے اخلاق اچھے ہوں، کردار اچھا ہو، اٹھنا بیٹھنا اچھا ہو، ماں باپ کے ساتھ اچھا سلوک کرتا ہو، اپنے رشتہ داروں کے ساتھ اچھا سلوک کرتا ہو، اپنی بیوی کے ساتھ، بلکہ فرمایا میرے نبی نے، فرمایا، وخیارکم خیارکم لنسائکم۔ کامل مومن وہی ہے، مکمل ایمان والا وہی ہے جو اپنی بیوی کے ساتھ اچھا سلوک کرے، جو اپنی بیوی کے ساتھ اچھا سلوک کرے۔ اللہ پاک نے قرآن پاک میں فرمایا، الرجال قوامون علی النساء، مرد حاکم ہے عورتوں پر۔ حاکم مطلب یہ نہیں کہ آپ اپنی بیوی کو تھپڑ مارو، آپ اپنی بیوی کو کوسو، ایسا اس کا مطلب یہ نہیں۔ رجال حاکم معنی یہ ہے، آپ اپنی بیوی کے لیے رہنے کے لیے مکان دے دو، کھانے کے لیے غذا دے دو، پہننے کے لیے کپڑا دے دو، یہ اپنی بیوی کے لیے مہیا رکھو۔ اے میرے جوانوں، میرے عزیزوں، آج کل کہاں دکھائی دیتا ہے؟ 3 مہینے نکاح کو ہو گئے، چوتھے مہینے کو طلاق پہ آنے کی نوبت آتی ہے۔ کیا وجہ ہے؟ کیا غرض ہے؟ اما کیا دلیل چھِ أمِس انسانس؟ أمِس کیا مقصد چھُ؟ دراصل چھِ نفسانیت گٔمٕژ غٲلب۔ فرموو علمدار ملک کشمیرن، نفسی کوٚرُس أٹی أٹی، نفسی کوٚرُس پشیمان، نفس چھُے مدہوش عقل ژٹی، نفس ییٚمۍ روٚٹُے سُے ووتُے لامکان۔ میانہِ جوانا، نفس تھٲوزِن غٲلب کینٛہہ۔ کۭژاہ کورِ چھِ تِم یِم پننٮ۪ن خاندارن چھِ دھوکہٕ دِوان؟ کۭتیاہ لڑکہٕ چھِ تِم یِم پننٮ۪ن خاندارنٮ۪ن چھِ کیٛاہ دِوان؟ دھوکہٕ دِوان۔ یورٕ چھُ خاندارس سۭتۍ، ہورٕ چھُ غٲر محرمن سۭتۍ، یورٕ چھُ لڑکہٕ پننہِ خاندارنہِ سۭتۍ، ہورٕ چھُ غٲر محرمن سۭتۍ۔ مےٚ دوٚپ، جوانا، یہِ کٔمِس چھُکھ یہِ دھوکہٕ دِوان؟ نہ چھُکھ ژٕ خاندارنہِ دِوان، نہ چھُکھ ژٕ بچن دِوان، یہِ چھُکھ ژٕ دھوکہٕ دِوان پٲنۍ پانس پانے۔ چھُنا؟ رۄپیہِ لچھ چھِ آمدنی، اتھ چھنہٕ برکتٕے، آسٮ۪س کتہِ؟ خاندارٮ۪ن دپان، مےٚ گوٚژھ فلٲنی چیٖز، أمۍ سٕنٛدِ خٲطرٕ چھُنہٕ پونٛسے۔ مگر غٲر محرم ونان، مےٚ دِتا فلٲنی چیٖز، أمِس گوٚو 50,000 ہُنٛد فون۔ معٲفی، معٲفی، ایسا ہو رہا ہے۔ خاندارٮ۪ن دپان، مےٚ گوٚژھ سوٗٹ، أمِس نہٕ پونٛسے۔ مگر غٲرن پکناوان، اللہ پاک کی قسم، واللہ، کۭژاہ تِم ماجہِ یِم ودان، کۭژاہ تِم بیٚنہِ یِم ودان، کۭتیاہ تِم مٲلۍ جنہوں نے اپنی بیٹیوں کا نکاح کیا، دوٚپُکھ، شاید وٲج اَسہِ پنٕنۍ کوٗر نکھ۔ مےٚ دوٚپمَس، مالیا غلط ہا چھُے، یہِ نا چھے نہٕ شانو پٮ۪ٹھ وسان، یہِ چھے شانہٕ پٮ۪ٹھ ؤسِتھ کلس کھسان۔ یہِ چھِ أمِس بِچٲرِس کیٛاہ کھسان؟ کلس۔ کیٛازِ؟ أمِس پتہ مےٚ وٲج کوٗر نکھ، مگر یِہوٚے مول آسان پرٛاران، أمِس یِوان اچانک وٲرِو گرٕ منٛز، ادا پنٕنۍ کوٗر نیٖرِتھ، گوٚبری کیٛاہ دٔلیٖل، یِہوٚے ودان، یِہوٚے اوٚش تہٕ بتہٕ کھٮ۪وان۔ مےٚ دوٚپ، میٲنۍ بیٚنی کیٛاہ دٔلیٖل؟ دوٚپُن، یُس مےٚ جاداد اوس، یُس مےٚ مہر اوس، سۄن اوس، تٔتھۍ کوٚرہم لوٗٹھ، سُے نیوٗہم ژوٗرِ تہٕ مےٚ دوٚپُم، ژٕ نیر گژھ دفعہ، ییٚتہِ چھے نہٕ کانٛہہ جاے۔ مےٚ دوٚپ، اما دٔلیٖل کیٛاہ چھُ أمِس کورِ؟ خطا کیٛاہ چھُ أمِس کورِ؟ یہِ چھا کوٗر؟ یہِ چھا لڑکی تہٕ یہِ چھا خاتوٗن؟ یِہوٚے چھُسا قصوٗر؟ مےٚ دوٚپ، أسی ہے کورِ مٲلۍ، أسی ہے گوٚبرٕ مٲلۍ، أسی ہے نۄشہِ وٲلۍ، أسی ہے کورِ مٲلۍ۔ آ میٛانیو جوانو، کیٛازِ چھِنہٕ یِمن کورٮ۪ن ریسپیکٹ یِوان کرنہٕ؟ کیٛازِ آیہِ یِم کورِ دایہِ بناونہٕ؟ کیٛازِ آیہِ یِم کورِ میٛانہِ جوانن نوکرانٮ۪ن ہُنٛد سلوٗک کرنہٕ؟ کیٛازِ آو یِمن کورٮ۪ن سۭتۍ دایہِ تون کرنہٕ؟ وجہ چھُ یِہوٚے میٛانہِ جوانا، علم چھُنہٕ سانٮ۪ن گرن منٛز، دیٖن چھُنہٕ سانٮ۪ن گرن منٛز، اسلام چھُنہٕ سانٮ۪ن گرن منٛز۔ تاجدارن فرمایے، اگر نکاح کٔرِو، ترجیح دیٖزیو دیٖنس۔ ہر کُنہِ معاملس منٛز دِیِو ترجیح کتھ؟ اگر کورِ مٲلِس ونو نا، مولوی صٲب چھُے، مولوی صٲب، پننہِ کورِ کر نکاح مولوی صٲبس، یہِ چھُ دپان، بہٕ کرٕ نہٕ کینٛہہ۔ مےٚ دوٚپمس، کیٛاہ حظ یہِ؟ دوٚپُن، مولوی کیٛاہ؟ امہِ کھۄتہٕ اصل وٕچھ، حٲفظ صٲبنہِ کھۄتہٕ اصل وٕچھُن۔ یعنی یہِ چھِ حالت۔ مےٚ دوٚپ، مالیا، مےٚ وَن تہٕ نکاح کُس پَرِ أمِس کورِ؟ کُس پَرِ؟ کفن کُس وَلہِ أمِس کورِ؟ چھُنہ؟ ہتا میانہِ جوانا، مےٚ ونتا، ییٚلہِ یہِ مرن تہٕ أمِس فاتحہ کُس پرن؟ جنازٕ کُس پرن؟ نماز کُس پرناون؟ ہر کُنہِ مارس منٛز چھُ اقتدایہِ کران مولوی صٲبسٕے، انان چھُ یہِ مولوی صٲبسٕے، مگر ییٚلہِ کورِ ہُنٛد رشتہٕ أمِس مولوی صٲبُن چھُ یِوان، یہِ چھُ دپان، نہ بہٕ مانہٕ نہٕ۔ مولوی کیٛاہ؟ یہِ کیٛاہ کران؟ امہِ کھۄتہٕ بیٚیہِ کینٛہہ بزنسا چھُسا؟ ہے، امہِ کھۄتہٕ کُس کار چھُ یُس مولوی چھُ؟ یہِ چھُ عزتُک کھٮ۪وان، عزتُک چٮ۪وان، عزت چھِس کران لُکھ۔ امام چھُ مسجدِ، خطیب چھُ مسجدِ، لُکن چھُ نصیحت کران۔ اس سے اچھا کیا ہے؟ مگر اسہِ کتھ دِژ ترجیح؟ دُنیاہس۔ زینان کوتاہ؟ گٲڑۍ چھسا؟ اڑٮ۪ن جاین ژھیوٚن نکاح اتھ بارس منٛز، تِمن چھُنہٕ گرِ آنگنُے۔ زن چھُ آنگنس سۭتۍ نکاح کرُن۔ آنگنس سۭتۍ چھا خاندر کرُن؟ ہے، اتھ چھے نہٕ گاڑِ وتھٕے، اور اژی نہٕ گٲڑۍ، وۄنۍ زن پیٚیی ژےٚ ژور قدم پایدٔلۍ پکُن، یہِ کُس مسلہٕ چھُ؟ نہ، اسہِ گٔژھ اژٕنۍ۔ سایٹہِ پٮ۪ٹھ چھا مکان؟ یِم چیٖز چھِ آز یِوان وٕچھنہٕ۔ مگر کاش کوئی ایسا کہتا کہ یہ بچہ قرآن پڑھتا ہے کہ نہیں پڑھتا ہے، یہ دیندار ہے کہ نہیں ہے، یہ صبح سویرے اٹھتا ہے کہ نہیں اٹھتا ہے۔ اے میانیو جوانو، میانیو عزیزو، اسرافن کٔرۍ تباہ، اسرافن کٔرۍ برباد۔ نبی تاجدار علیہ السلام نے فرمایا، زمانہ آئے گا، نکاح بہت مہنگا ہو جائے گا، لیکن بے حیائی بہت سستی ہو جائے گی۔ کال کرو، ہزاروں لڑکیاں آپ کے سامنے ہوں گی، خالی آپ کو 1000 دینے۔ یہِ چھُ دپان یہِ جوان، مجھے کیوں 50,000 دینے پڑے، مجھے کیوں 10 لاکھ دینے پڑے، میں تو 100، 100 میں بھی یہ کام کرتا ہوں۔ میرے بیٹے سن، جو تو کام 100 میں کرتا ہے وہ حرام ہے، جو تو کام 50,000 دے کے کرتا ہے وہ حلال ہے۔ کام سیم ہے، لیکن باہر کرے گا تو حرام ہے، گھر میں کرے گا تو ثواب ہے۔ چھُنا؟ گرٕ واجنہِ قریب گژھُن، نزدیٖک گژھُن، یہِ چھُنا ثوابٕچ کٲم؟ یہِ چھُنہٕ حض حلال کٲم؟ مگر حلال ترٲوِتھ لٔگۍ پتہٕ کتھ؟ حرامس۔ وجہ چھُ دیندٲری چھنہٕ۔ نبی تاجدارن فرموو، یا معشر الشباب، جوانو، نکاح کرو۔ آقا کیوں؟ فرمایا، فإنه أغض للبصر، نکاح آپ کی آنکھوں کی حفاظت کرے گا۔ نکاح آپ کو آنکھوں کی حفاظت کرے گا، آپ کی آنکھوں کو بچائے گا۔ وأحصن للفرج، فرمایا، یہی نکاح آپ کی شرمگاہ کی حفاظت کرے گا۔ اے جوانا، نکاح کر امہِ موٗجوٗب تاکہِ بہٕ گوٚژھُس گۄنہو نِش بچُن، بہٕ گوٚژھُس بے حیٲیی نِش بچُن۔ نبی تاجدار علیہ الصلوۃ والسلامن کوٚر بیان، فرموون، النکاح من سنتی، نکاح چھُ میون سنت۔ فرموون، من احب سنتی فقد احبنی، جس نے میری سنت سے محبت کی، اس نے مجھ سے محبت کی۔ ییٚمۍ تاجدارس سۭتۍ کیٛاہ کوٚر؟ ییٚمۍ حضوٗرس سۭتۍ محبت کوٚر، تاجدار علیہ السلامن کوٚر، ومن احبنی یکون معی فی الجنہ، جس نے مجھ سے محبت کی ہے، اس کو ٹھکانہ جنت میں ہوگا، اس کا ٹھکانہ جنت میں ہوگا۔ بتا، جس نے نکاح سے محبت کی ہے، کیونکہ یہ میرے نبی کی سنت ہے، آقا نے فرمایا، اس نے نکاح سے نہیں، مجھ سے محبت کی ہے۔ جس نے مجھ سے محبت کی ہے، اس کا ٹھکانہ جنت میں۔ اس لیے اس نکاح کو سستا کرو، مہنگا نہ کرو۔ میرے آقا علیہ السلام سے عرض کی گئی، آقا، بہترین نکاح کون سا نکاح ہے؟ میرے نبی نے فرمایا، جو سستے میں کیا جائے، جو سادگی میں ہوگا، وہی نکاح اچھا ہے۔ سست کٔرِو، سست کٔرِو، سست کٔرِو۔ اللہ تعالیٰ فرماوان، ہن لباس لکم وانتم لباس لہن۔ مرد چھُ لباس کٔمۍ سُنٛد؟ خاتوٗنہِ ہُنٛد، تہٕ خاتوٗن چھِ لباس کٔمۍ سُنٛد؟ مرد سُنٛد۔ اللہ تعالیٰ دِیِن وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ یتھ جماعتس کٔرِن آرس گُلزار۔